ییٚتہِ چھِ آسان مہراز دِوان ڈالہٕ، لہنگا لٲگِتھ کوٗر، اچکن لٲگِتھ مہراز، یِم آسان نژان۔ ہتا ییٚمِس دیٖن مُکمل گژھِ سُہ نژیا؟ یہِ چھا نژنُک موقعہٕ أمِس خٲطرٕ؟ یہِ چھا یِمن بچہٕ کٹٮ۪ن تہٕ یِمن گٮ۪ون واجنٮ۪ن سۭتۍ ہکچہِ کرنُک موقعہٕ؟ یہِ چھا ٹاس پٹٲسی ہُنٛد موقعہٕ؟ فجر نمازِ وِزِ تہِ چھُنہٕ گٮ۪وُن بنٛد گژھان۔ تُہۍ ٲسِو وٕچھان، اتھ کتہِ چھِ وۄنۍ أسۍ یوت بٕتھِ دِنۍ مولوی یوت؟ یہِ سٲری وٕچھان چھِ۔ پٔتمہِ لٹہِ اوس صاحبن کھولمُت ویڈیو، دوٚپُن، "یہِ کیٛاہ حض چھُ مےٚ ہمساین خاندر؟" دوٚپُن، "مےٚ چھُ گرِ مول پیشنٹ، مےٚ چھِ گرِ بچہِ، یِمن چھُنہٕ آرام یِوان۔" ییٚلہِ وۄنۍ نٮ۪برٕ ٹھس ٹھسٕے آسہِ، ڈسٹرب کٔرِکھ أسۍ، کٲنٛسہِ اِزا دیُن، کٲنٛسہِ تکلیٖف دیُن، اِزا چھُ حرام کوٚرمُت رۄبِ کایناتن۔ کٲنٛسہِ اِزا دیُن، اتھ چھُ منع کوٚرمُت محمد رسول اللہ۔ مگر دیٖتو تُہۍ نظر، أسۍ چھا اطاعت کران رۄبِ کایناتس تہٕ رسول اکرمس پننٮ۪ن خاندرن پٮ۪ٹھ، پننٮ۪ن نکاحن پٮ۪ٹھ؟ تلہٕ حض وٕچھِو، مُسلمانس چھُ خاندر، مومنس چھُ خاندر، عبدالرحمانس چھُ نیٚچوِس خاندر۔ گٮ۪ون وان کتہِ چھُ لوگمُت اسلامن گٮ۪ون وان؟ آتش بٲزی، رٲژ ہٕنٛزِ 2 بجہِ بنگول بٲزی کرٕنۍ، واریاہن مہرازن پیٚیہِ پوزار اتھ موقعس پٮ۪ٹھ۔ نتہٕ چھُ یہِ خوشی ہُنٛد موقعہٕ، چھُنہ؟ أمِس مہرازس خٲطرٕ زندگی ہُنٛد عظیٖم تہٕ اہم تریٖن موقعہٕ۔ واریاہن مہرازن پیٚیہِ پوزار، سالرن پیٚیہِ پوزار۔ کیازِ؟ دہشت کوٚرُکھ۔ أکِس گامس اندر گوٚو ییٚتی، أکِس علاقس اندر نکاح۔ اتھ نکاحس پٮ۪ٹھ گٔے نہٕ امہِ دۄہ امہِ گامہٕ کِس مرکزی جامعس صُبحنس فجرٕچ اذان۔ تیٖتۍ ترٲیِکھ راتھ کیُتھ ٹاس، تِژھ ترٲیِکھ مشالہِ، تِم بنگول پھاٹنٲیِکھ۔ امہِ گامہٕ کٮ۪ن سارنٕے روزن والٮ۪ن باسیو شاید چھُ کاڈن۔ بیٚیہِ چھُو پننِس خاندار سٕنٛز کران ناشُکر گُزٲری۔ وُمرِ دیُتُے خاندارن آرام۔ اگر أمِس یِتھٲے اَکہِ دۄہ گوٚو نا اورٕ یورٕ، روٗدُس نہٕ یاد، بتقاضے بشریت۔ گوٚوُس مشرب چیوٚن، موٚنمُت چیٖز اَنُن۔ یکدم ؤتھۍ خاتوٗن، دَپہِ حض، مےٚ چھا آرامہ وٕچھمُت ییٚتہِ زانٛہہ؟ مےٚ وُمرِ سختی تُج یَتھ گرس اندر، مےٚ نَے سُکھٕے وٕچھ زانٛہہ، مےٚ نَے چینٕے وٕچھ زانٛہہ۔ وتکفرن العشیر، بیٚیہِ چھِو پننِس خاندار سٕنٛز کران ناشُکر گُزٲری۔ یاد تھٲیزیو، یۄس خاتوٗن امہِ اندازٕ آسہِ، تٔمِس خاتوٗنہِ زالہِ نارِ جہنمس منٛز ذاتِ پاکہِ حضرت اللہ۔ اگر رۄبس بغٲر بیٚیہِ کٲنٛسہِ سجدٕ کرنُک اجازت تہٕ حق آسہِ ہے، سجدٕ شوٗبہِ بس ذاتِ پاکہِ حضرت اللہ۔ سۄ چھِ وۄنۍ دوٚیِم کتھ، ییٚتہِ چھِ لُکھ قبرن تہِ جُکان، بونٮ۪ن جُکان، چھُنہٕ حض؟ نتہٕ چھُ یہِ سجدٕ ڈٮ۪کٕچ جاے، یہِ گژھِ صرف تہٕ صرف جُکٕنۍ رۄبِ کاینات سٕنٛدِ دربار، باقٕے کٲنٛسہِ ہٕنٛدِس دربارس پٮ۪ٹھ نہٕ۔ تیٚلی چھو اتھ جُکنس شوٗب۔ یہِ چھُنہٕ کانٛہہ مسلکی واز کینٛہہ۔ فرمووُکھ، اگر رۄبس بغٲر بیٚیہِ کٲنٛسہِ جُکنُک اجازت آسہِ ہے، تیٚلہِ آسہِ ہا اُمت چٮ۪ن خاتوٗنن یہِ تربیت کرنہٕ آمٕژ، تُہۍ ٲسۍزیو پننِس خاندارس برونٛہہ کنہِ سجدٕ۔ ییٖژاہ چھِ أمِس خاندار سٕنٛز اہمیت، یوٗتاہ چھُ أمِس خاندار سُنٛد مقام تہٕ مرتب۔ وقال الله تعالى: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. وقال عليه الصلاة والسلام: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في نصف الباقي، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شروعس اندر بے شمار لا تعداد حمد و ثنا اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ مبارکہ سزاوار۔ بیش بہا درود و سلام، درود و رحمت، درود و عظمت بر ذاتِ اقدس خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ یِم سٲنۍ رہبر اعظم، یِم رۄبِ کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن ٲخری نبی تہٕ ٲخری رسول بنٲیِتھ مبعوث فرمٲے۔ حمد و ثنا تہٕ درود سلام بعد، وٕنکیٚنس چھِ اکھ عظیٖم دیٖنی شرعی مجلس نکاح، یتھ اندر زن أسۍ سٲری کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ تہٕ بیٚیہِ امہِ علاوٕ سٲنۍ کینٛہہ مہمان عزیٖز یتھ رحمت تہٕ برکت واجنہِ مجلس اندر شامل چھِ۔ یتھ مجلس منٛز نبی علیہ الصلوۃ والسلام سٕنٛدِس أکِس عظیٖم سُنت مطہرس مبارکہس پٮ۪ٹھ چھِ عمل سپدان، سُہ گوٚو عقدِ نکاح۔ اور رسول اللہ صلی اللہ علیہ وسلمو چھُ بیان فرمومُت اتھ نکاحس عظمت، امِچ اہمیت تہٕ افادیت مختصر الفاظن اندر۔ فرمومُت چھُکھ، "النکاح من سنتی"، میانیو اُمتیو، میانیو صحابو، مےٚ پٮ۪ٹھ ایمان انن والیو، کائنات کیو مسلمانو، یاد تھٲیزیو، نکاح چھُ میون سُنت، نکاح چھُ میون طریٖقہٕ۔ بذات خود چھُ پانہٕ کوٚرمُت پانس نکاح نبی رحمتن صلی اللہ علیہ۔ پننٮ۪ن اولادن، پننٮ۪ن دخترن، پننٮ۪ن کورٮ۪ن تہِ کوٚر نکاح پانہٕ رسول اکرم صلی اللہ علیہ وسلم ہو۔ پننٮ۪ن واریاہن صحابن کوٚر نکاح نبی علیہ الصلوۃ والسلامو۔ الفاظ بوزنٲیِکھ، فرمووُکھ، "فمن رغب عن سنتی"، یاد تھٲیزیو، یُس امہِ میانہِ طریٖقہٕ تہٕ میانہِ سُنت نِش بُتھ پھِرِ، امہِ نِش بے رغبتی اختیار کرِ، "فلیس منی"، تٔمِس چھُ پننہِ اُمت منٛز دکہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، نکاح چھُ دیُتمُت اسلامن، نکاح چھُ دیُتمُت رۄبِ کائناتن یتھ اُمتس، اور نکاح کرُن ہیٚچھنو، نکاحٕکۍ معاملات، گرٕ بٲژ سٕنٛدۍ حق حقوٗق، ازدوٲجی تعلقات، یِم کِتھ پٲٹھۍ دِیِو انجام، تِم ہیٚچھنٲے یتھ اُمتس بذات خود رسول اکرم صلی اللہ علیہ۔ مگر وٕنکیٚنس چھُ مسلمان مومن ناو آسنہٕ باوجوٗد اکھ شخص ونان، دپان، "نہ حض مولوی صٲب، توتہِ چھُ پٮ۪وان رسمس کُن پکُن۔ رٮ۪واج کیٛاہ چھُ ونان، رسم کیٛاہ ونہِ، حالاتن ہُنٛد کیٛاہ چھُ تقاضہٕ، تمی اعتبار کرو نکاح۔" نکاح کِتھ پٲٹھۍ چھُ کرُن، کیٛاہ چھُ کرُن، تہِ چھُ رۄبِ کائنات ہیٚچھناوان۔ ییٚلہِ تہِ کُنہِ ساتہٕ خطبہ نکاح ٲسۍ زِ ہے یا خطبہ جمعہ، یتھ تُہۍ خطبہ مسنونہ چھِو ونان، یِمن موقعن پٮ۪ٹھ اوس ترٛٮ۪ن آیاتِ بیناتن ہٕنٛز تلاوت کران محمد رسول اللہ۔ پرٛٮ۪تھ کُنہِ نکاح کاغذس وٕچھِو تُہۍ یِم ترٛےٚ آیات لیکھِتھ۔ یِمن آیتن منٛز چھُ اللہ تعالیٰ نکاحٕچ اہمیت، افادیت، رشتہٕ دٲری ہٕنٛدۍ تعلقات، رشتہٕ دٲری ہٕنٛز ذمہ دٲری، کورِ مالٮ۪ن، گوٚبُر مالٮ۪ن کیٛاہ پیغام چھُ نکاحُک، تِم باوان۔ رۄب فرماوان، "یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ"۔ اے با ایمانو مسلمانو، بالخصوص رشتہٕ گنڈن والیو، کورِ مالیو، گوٚبرٕ مالیو، تُہۍ چھِو مومن تہٕ مسلمان۔ رۄب چھُ فرماوان، گرس اندر چھو نکاحٕچ سعادت، خوشی ہُنٛد چھُو موقعہٕ۔ رۄب چھُ فرماوان، کھوٗژِو اللہ تعالیٰ ہس۔ یوٗتاہ تس رۄبس کھوژنُک حق چھُو۔ نکاح چھُ گرس اندر، خوشی چھو، گوٚبرٕ مالٮ۪ن گوٚبرس خوشی، کورِ مالٮ۪ن کورِ خوشی، اون ٲشناون، رشتہٕ دارن، یارن، دوستن، ہمساین خوشی۔ مگر رۄب فرماوان، اتھ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ کھوٗژِزیو در دربارِ حضرت اللہ۔ کھوٗژِو کیازِ؟ تُہۍ چھِو مومن، تُہۍ چھِو مسلمان، تُہۍ چھِو ایمان اوٚنمُت رۄبِ کائناتس، تُہۍ چھِو ایمان اوٚنمُت رسول اکرم صلی اللہ علیہ۔ کھوژنُک چھُو امہِ موٗجوٗب درس، یہِ نہٕ تہِ کٔرِو، یہِ نہٕ تِم کامہِ انجام دِیِو نکاح کِس موقعس پٮ۪ٹھ، خاندرٕ کِس موقعس پٮ۪ٹھ، یِمن کامٮ۪ن ناراض تہٕ بیزار چھُو رۄبِ کائنات، یِمن کامٮ۪ن منع چھُو کوٚرمُت رسول اکرمن صلی اللہ علیہ۔ کھوٗژِزیو اللہ تعالیٰ ہس۔ یہِ نہٕ سماج گژھِوٕ سوار، یہِ نہٕ رسم دبایِوٕ، یہِ نہٕ ہشہِ کٲنٛٹھ مارِوٕ، یہِ نہٕ نۄشہِ کٲنٛٹھ مارِوٕ، یہِ نہٕ گٮ۪وَن وان کَرِوٕ مجبوٗر، یہِ نہٕ ڈابرن ہُنٛد ماحول کٔرِو، یہِ نہٕ آتش بٲزی کٔرِو، یہِ نہٕ ٹاس پٹٲسی کٔرِو۔ رۄب چھُ فرماوان، کھوٗژِو، کیازِ یتھ موقعس پٮ۪ٹھ چھُ تُہنٛدِس ایمانس کہوٹ۔ ولا تموتن الا وانتم مسلمون۔ یاد تھٲیزیو، تُہۍ چھِو سارنٕے مرُن۔ ییٚلہِ مٔرِو، رۄب چھُ فرماوان، تیٚلہِ گژھِوٕ آسٕنۍ بُتھ دِنۍ لایق، تیٚلہِ گژھِوٕ آسٕنۍ مسلمان، تیٚلہِ گژھِوٕ آسٕنۍ پگاہ بُتھ دِنۍ لایق در دربارِ حضرت اللہ۔ گوٚو گۄڈٕنیُک آیہِ کریمہ۔ رۄب فرماوان، یا ایھا الناس، اے کائنات کیو انسانو، اتقوا ربکم الذی خلقکم من نفس واحدہ۔ علماء چھِ فرماوان، فرمووُن اللہ تعالیٰ چھُ کائنات کٮ۪ن مومنن مسلمانن رشتہٕ دٲری ہُنٛد درس دِوان۔ اے مومنو مسلمانو، اے کائنات کیو انسانو، کھوٗژِو اللہ تعالیٰ ہس، ییٚمۍ رۄبِ کائناتن تُہۍ أکِس وٲحد نفسس نِش پٲدٕ کٔرِو، سُہ گوٚو حضرت آدم علیہ الصلوۃ۔ رۄب فرماوان، وخلق منها زوجها۔ أمِس حضرت آدمس نِشی کٔر مےٚ أمۍ سُنٛد گرٕ بٲژ، أمۍ سُنٛد جوڑٕ پٲدٕ حضرت حوا علیہا۔ کوتاہ نزدیٖک چھُ یہِ جوڑٕ أمِس اِنسانس، خاندارِنۍ حض۔ یہِ کوتاہ نزدیٖک چھُ أمِس مردس اللہ تعالیٰ ہن اَتٮ۪تھ شُمار کوٚرمُت۔ یہِ چھُے چانہِ جسمُک اکھ انگ، یہِ چھُے چانہِ جسمہٕ منٛز کوٚرمُت اللہ تعالیٰ ہن۔ رۄب فرماوان، امہِ پتہٕ آو اتھ جوڑس نِش کائناتس مردن زنٮ۪ن ہٕنٛز کثرت ذُریت۔ واتقوا اللہ، کھوٗژِو اللہ تعالیٰ ہس، الذی تساءلون بہ، ییٚمہِ سُنٛد نامِ مُبارک مٔنٛزۍ کِنۍ أنِتھ اکھ أکِس چھُ رِشتُک مُطالبہٕ تہٕ سوال کران۔ کھوٗژِو اللہ تعالیٰ ہس، یُس پگاہ ارحامن متعلق، رشتہٕ دٲری ہٕنٛدٮ۪ن معاملاتن متعلق سوال کریو، یس سٕنٛدِس دربارس منٛز پگاہ ارحامن متعلق سوال آسیو لبُن۔ کیازِ رسول اکرم صلی اللہ علیہ وسلمو فرمووُکھ، رۄبِ کائناتس چھِ عظیٖم ناو۔ یِمن ناون اندر چھِ زٕ اہم تریٖن تہٕ عظیٖم تریٖن ناو۔ سُہ گوٚو الرحمن، الرحیم۔ اور یُس یہِ رحمان چھُ، حدیث مبارکٕکۍ الفاظ چھِ، امے لفظِ رحمان اندرٕ چھُ اللہ تعالیٰ ہن لفظِ رحم کوٚرمُت۔ أسۍ چھِنا ونان رحم؟ رحم مراد گوٚو رشتہٕ دٲری۔ ییٚلہِ کائنات وجوٗدس اندر آو، فرمووُکھ رشتہٕ دٲری آے۔ أمی کوٚر اللہ تعالیٰ سٕنٛدِس دربارس اندر سوال، دوٚپنس، رۄبا، مےٚ سۭتۍ کیٛاہ معاملہٕ؟ فرمٲیس، اے رحم، اے رشتہٕ دٲری، یُس ژےٚ جُڑایی، تٔمِس جُڑایہِ پننِس رحمتس سۭتۍ حضرت اللہ۔ اے رحم، اے رشتہٕ دٲری، یُس ژےٚ ژٹی یا چانہِ ژٹنہٕ خٲطرٕ کوشان روزِ، امہِ خٲطرٕ موقعہٕ محل تلاش کران روزِ، تٔمِس ژٹہِ پننہِ رحمتہٕ نِش ذاتِ پاکہِ حضرت اللہ۔ توے آیہِ حدیث مبارکٕکۍ الفاظ، فرمووُکھ، لا يدخلون الجنة قاطع رحم۔ یاد تھٲیزیو، رشتہٕ ژٹن وول گژھیو نہٕ داخلِ جنت۔ رشتہٕ دٲری ہٕنٛدۍ اصوٗل۔ رۄب فرماوان، یاد تھٲیزیو، از چھِ اکہِ طرفہٕ گوٚبرٕ مٲلۍ، یِم چھِ گنایی، بیٚیہِ طرفہٕ چھِ کورِ مٲلۍ، یِم چھِ مٔلِک۔ یِمن ذاتن ہُنٛد system, caste system, creed system, اللہ تعالیٰ فرماوان، یہِ چھُ سورُے تعارُف خٲطرٕ۔ یہِ گوٚو گنایی صٲب، ہُہ گوٚو ڈار صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو مٔلِک صٲب، ہُہ گوٚو اہنگر صٲب۔ یہِ چھُ امہِ موٗجوٗب تاکہِ تُہۍ کٔرِو تعارُف حٲصِل۔ اصل چھُ ان اکرمکم عند اللہ اتقاکم۔ اصل چھُ سُہ اکرام تہٕ عزت وول رۄب سٕنٛدِ دربار یُس تقویٰ شعار آسہِ، پرہیزگار آسہِ، یُس کھوژن وول آسہِ در دربارِ حضرت اللہ۔ رشتہٕ دٲری ہُنٛد معاملہٕ رۄب فرماوان، تُہۍ چھِو نہٕ أزِکۍ رشتہٕ دار کینٛہہ، یِنہٕ اکھ أکِس پام دِیِو، یِنہٕ اکھ أکِس خۄدا رٔچھِن ؤنِو ہے، تُہۍ چھِو نِچہِ زٲژ ہٕنٛدۍ، أسۍ گٔے تھدِ قبیٖلٕکۍ، تُہۍ گٔیوٕ نِکِن کُمبٕکۍ۔ نہ، رۄب فرماوان، تُہُنٛد مول چھُ اکھ، تُہٕنٛز موج چھِ اکھ۔ أمِس أکِس مٲلِس تہٕ ماجہِ نِش چھِو تُہۍ تولُد کٔرمٕتۍ کائناتس اندر ذاتِ پاکہِ حضرت اللہ۔ یہِ گوٚو دوٚیِم آیہِ۔ ترٛیٚیِم تہٕ ٲخری آیہِ کریٖمہ۔ رۄب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اے با ایمانو مسلمانو، کھوٗژِو اللہ تعالیٰ ہس۔ بیٚیہِ ییٚلہِ کلام کٔرِو، سُہ کٔرۍزیو صاف تہٕ سیوٚد کلام، سیٚزرُک تہٕ پزرُک کلام۔ یہِ نہٕ غلط کلام کٔرِو، یہِ نہٕ دھوکہٕ دِہی ؤنِو، یہِ نہٕ جعل سٲزی ؤنِو۔ کیازِ کٔشیٖرِ منٛز چھِ وٕنکیٚنس ساسہٕ بٔدۍ نکاح لٹکیمٕتۍ۔ اڑٮ۪ن ہٕنٛدۍ معاملہٕ چھِ کورٹن منٛز، اڑٮ۪ن ہٕنٛدۍ معاملہٕ چھِ پنچن سرپنچن نِش، اڑٮ۪ن ہٕنٛدۍ معاملہٕ چھِ محلہٕ زِٹھٮ۪ن نِش۔ سبب چھُ ہورٕ یورٕ چھُ اپُز ووٚنمُت، مٔنٛزِم یاریو ووٚنمُت اپُز، گوٚبرٕ مالیو ووٚنمُت اپُز، کورِ مالیو ووٚنمُت اپُز۔ ییٚلہِ خانٛدر گوٚو، یہِ کوٗر تہٕ لڑکہٕ گٔے نزدیٖک، اتہِ درٛاے سٲری معاملات نٔنۍ۔ یُس ٹر ووٚنمُت اوس، سُہ درٛاو نوٚن۔ سبب گوٚو، رشتس گوٚو فساد، رشتس گوٚو بگاڑ۔ رۄبِ کائنات فرماوان، بالخصوص چھِ ییٚتٮ۪تھ رشتٕچ کتھ، نکاحٕچ کتھ۔ پنٕنۍ زبان تھٲیزیو پزرس پٮ۪ٹھ، سیٚزرس پٮ۪ٹھ۔ یہِ نہٕ غلط ؤنِو، یہِ نہٕ دھوکہٕ ؤنِو۔ ییٚلہِ تُہۍ پنٕنۍ زبان پزرس پٮ۪ٹھ تھٲیِو، وٕچھ پوٚز کلام وننس کیٛاہ چھُ انعام۔ اتٮ۪تھ چھِنہٕ أسۍ بظٲہِر کٕہٕنۍ چیٖز منٛگان اللہ تعالیٰ ہس، صرف پننہِ زبٲنۍ ہُنٛد پزر۔ رۄب فرماوان، یصلح لکم اعمالکم۔ ییٚلہِ تُہۍ پننہِ زبٲنۍ پٮ۪ٹھ پزر تھٲیِو، بہٕ کرہو تُہنٛزن عملن اصلاح، تُہنٛزن کامٮ۪ن انہو سُدھار، تُہنٛزن کامٮ۪ن ہاوہو بہار۔ ویغفر لکم ذنوبکم، بیٚیہِ کرہو تُہنٛدٮ۪ن گۄنہن۔ رۄبِ کائنات کٔرِن سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن نامۂ اعمالن کٔرِن پٲکی عطا۔ آمین یا رب العالمین۔ ومن یطع اللہ ورسولہ، یُس اکھا اطاعت کرِ رۄبِ کائناتس تہٕ رسول اکرم صلی اللہ علیہ وسلم ہس، فقد فاز فوزا عظیما، تٔمِس انسانس چھِ عظیٖم کامیٲبی مقدرس تھٲومٕژ ذاتِ پاکہِ حضرت اللہ۔ مگر دیٖتو تُہۍ نظر، أسۍ چھا اطاعت کران رۄبِ کائناتس تہٕ رسول اکرمس پننٮ۪ن خاندرن پٮ۪ٹھ، پننٮ۪ن نکاحن پٮ۪ٹھ؟ تلہٕ حض وٕچھِو، مسلمانس چھُ خاندر، مومنس چھُ خاندر، عبدالرحمانس چھُ نیٚچوِس خاندر۔ گٮ۪ون وان، کتہِ چھُ لوگمُت اسلامن گٮ۪وَن وان؟ آتش بٲزی، رٲژ ہٕنٛزِ 2 بجہِ بنگول بٲزی کرٕنۍ، واریاہن مہرازن پیٚیہِ پوزار اتھ موقعس پٮ۪ٹھ۔ نتہٕ چھُ یہِ خوشی ہُنٛد موقعہٕ، چھُنہ؟ أمِس مہرازس خٲطرٕ زندگی ہُنٛد عظیٖم تہٕ اہم تریٖن موقعہٕ۔ واریاہن مہرازن پیٚیہِ پوزار، سالرٮ۪ن پیٚیہِ پوزار۔ کیازِ؟ دہشت کوٚرُکھ۔ أکِس گامس اندر گوٚو ییٚتی، أکِس علاقس اندر نکاح۔ اتھ نکاحس پٮ۪ٹھ گٔے نہٕ امہِ دۄہ امہِ گامہٕ کِس مرکزی جامعس صُبحنس فجرٕچ اذان۔ تیٖتۍ ترٲیِکھ راتھ کیُتھ ٹاس، تِژھ ترٲیِکھ مشالہِ، تِم بنگول پھاٹنٲیِکھ۔ امہِ گامہٕ کٮ۪ن سارنٕے روزن والٮ۪ن باسیو شاید چھُ کاڈن، فایرنگ چھِ گژھان۔ صُبحنس گوٚو نہٕ مؤذن فجرٕچ بانگ پرنہٕ خٲطرٕ مسجد۔ ییٚلہِ دُہچہِ 12 بجہِ معلوٗم کوٚرُکھ ہے، 10 بجہِ معلوٗم کوٚرُکھ، 9 بجہِ معلوٗم کوٚرُکھ ہے، راتس گٔے فایرنگ، یہِ کتہِ گٔے؟ فرمٲیِکھ، یہِ اوس فلانٮ۪ن خاندر۔ کۭژاہ برکت آسہِ اتھ نکاحس۔ کیٛاہ حض؟ ییٚمہِ نکاح سۭتۍ، ییٚمہِ خاندرٕ سۭتۍ چانہِ مسجد منٛز بانگٕے گٔے نہٕ، برکت کۭژاہ آسہِ؟ کوتاہ پھٔلہِ یہِ لڑکہٕ، کۭژاہ گژھِ آباد یہِ کوٗر۔ رۄب چھُ فرماوان، نکاح چھُ دیُتمُت رۄبِ کائناتن۔ رسول اکرم صلی اللہ علیہ وسلم سُنٛد چھُ طریٖقے مبارک، یُس سکھا اطاعت کرِوٕ رۄبس، یُس سکھا اطاعت کرِوٕ رسول اکرم صلی اللہ علیہ وسلمس، تٔمِس چھو عظیٖم کامیٲبی لیٚچھمٕژ ذاتِ پاکہِ حضرت اللہ۔ نکاح کٮ۪ن موقعن پٮ۪ٹھ چھِنہ پتہٕ مولوی صٲب ونان یِمن، دپان چھِکھ، ہے، مسجد دِیِو پونٛسہٕ، درسگاہس دِیِو پونٛسہٕ۔ کیٛازِ چھِکھ ونان؟ رۄب سٕنٛزِ وتہِ اندر خرچٲیِو۔ ژےٚ چھِی گٮ۪وَن وول ترٛاوان دٔج، ژےٚ چھے گال گژھان، وۄنۍ کیٛاہ دِمس رۄپیہِ 1000؟ وۄنۍ چھِم أنٛدۍ پٔکۍ سٲری، بہٕ چھُس بوٚڑ مۄہنیو، وۄنۍ چھِم وٕچھان، ییٚلہِ بہٕ دَجہِ منٛز مٕژرایم 1000 رۄپیہِ، وۄنۍ گژھٮ۪م گنٛد۔ نہ، یہِ چھُ أمِس 10,000 دِوان۔ ییٚلہِ وَنہوس مسجد خٲطرٕ دِ 5000 رۄپیہِ، اَتٮ۪تھ چھُ کلہٕ بۄن کُن۔ ییٚلہِ وَنہوس، اَتہِ چھُ درسگاہ چلان، یِمن دِ 2000 رۄپیہِ، اَتہِ چھِ یتیٖم گوٚبرۍ پران، کورِ پران، اَمہِ خٲطرٕ کر معاونت۔ ژےٚ چھُتھ لچھِ بوٚد خرچومُت، 10 لچھ، 20 لچھ خرچٲمٕتۍ دیٖنس خٲطرٕ نہٕ۔ کامیٲبی چھِ، سۄ چھِ اللہ تعالیٰ سٕنٛدِس اطاعت گُزٲری، فرما بردٲری اندر۔ کامیٲبی چھِ ییٚلہِ اطاعت گُزٲری یی انجام دِنہٕ محمد رسول اللہ۔ یہِ گوٚو خطبہ نکاح۔ مگر یُس زن مین پارٹ چھُنہ خطبہ نکاحُک، وٕچھ حض، ییٚمہِ طرفہٕ چھُ لڑکہٕ، أمِس چھُ ناو بلال احمد گنایی تہِ حض۔ یورٕ چھِ میٲنۍ ہمشیر، أمِس زن وۄنۍ ایجاب و قبول پتہٕ کرنہٕ پتہٕ ییٚلہِ یِم اکھ أکِس پٮ۪ٹھ حلال گژھن، بٲژ گژھن، بلال صٲبُن ییٚلہِ وٕچھو أزیُک معاملہٕ، کھٮ۪وان تہِ، چٮ۪وان تہِ، ہمساے، رشتہٕ دار، برادری، کماوُن، خرچاوُن چھُنہٕ حض سورُے۔ خاندرٕ پتہٕ تہِ روزِ نا یِہوٚے جٲری؟ روزِ نا حض یِہوٚے جٲری؟ اَمہِ پتہٕ تہِ چھُ یہِ کرُن، کماوُن چھُ، مٲلِس ماجہِ ہٕنٛدۍ معاملات، گرٕ بٲژ سٕنٛدۍ معاملات۔ أمِس کورِ ہُنٛد ییٚلہِ وٕچھو أزیُک تام، وٕنیُس تام، چھلُن، چھُکُن، لِوُن، ڈُوُن، رنُن، کرُن، شیرُن، پننِس عیالس واتُن، مٲلِس ماجہِ، پننٮ۪ن رشتہٕ دارن، اَوَ نٲش، وۄنۍ تہِ روزِ نا یِہوٚے؟ مگر نکاح کرنہٕ پتہٕ یۄس زن ذمہٕ دٲری یِمن بٲژن دۄن پٮ۪وان چھِ نا، تتھ چھِ ونان أسۍ، یِم گٔے حقوق الزوجین۔ یِم گٔے بٲژن دۄن ہٕنٛدۍ حق حقوق۔ نکاح کرنہٕ پتہٕ چھِ أمِس خاندارس ہُران ذمہٕ دٲری خاندارنہِ ہٕنٛدِ حوالہٕ۔ أمِس خاندارنہِ چھِ ہُران ذمہٕ دٲری خاندار سٕنٛدِ حوالہٕ۔ یِہوٚے گوٚو نکاح۔ مین پارٹ چھُ نکاح یِہوٚے۔ پگاہ گژھِ یِمن دۄن بٲژن اکھ أکۍ سٕنٛدۍ حق حقوق، ذمہٕ دٲری نکھٕ والنُک توفیق دیُن ذاتِ پاکہِ حضرت اللہ۔ مگر سویہِ قسمت أتھۍ پارٹس منٛز چھُ اَسہِ گڑبڑ۔ خاندار چھُ خاندارنہِ خلاف، خاندارِنۍ چھِ خاندارس خلاف، رشتہٕ کیُتھ سلامت؟ یِم چھِ کاغذی بٲژ۔ ہُتھ پٲٹھۍ چھِنہٕ یِم حقوق نکھٕ والنہٕ کہِ اعتبار اکھ أکۍ سٕنٛدۍ زٕ بٲژ، یِم چھِ کاغذی بٲژ زٕ۔ یِم چھِنہٕ ہُتھ پٲٹھۍ حقوق نکھٕ والنہٕ کہِ اعتبار بٲژ زٕ، حالانکہ گٔژھۍ یِم آسٕنۍ کاغذی، چھِ یِمن گنٛڈ گژھان۔ یہِ چھُ ما احد، مگر گٔژھۍ یِم آسٕنۍ حقوق نکھٕ والنہٕ کہِ اعتبار پانہٕ ؤنۍ پگاہ بٲژ۔ اکھ مرد آو رسول اکرم صلی اللہ علیہ وسلمس، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض کوٚر خاندر، نکاح کوٚرُم، مےٚ کیٛاہ حض چھِ خاندارنہِ ہٕنٛدِ حوالہٕ ذمہٕ دٲری؟ فرمٲیِس، ییٚلہِ پانس کھٮ۪وان آسٮ۪کھ، پنُن بٲژ ٲسۍزٮ۪ن کھیٛاوان۔ ییٚلہِ پانس چٮ۪وان آسٮ۪کھ، پننِس بٲژس ٲسۍزِ کھیٛاوان چاوان۔ ییٚلہِ پانس پۄشاک، سوٗٹ بوٗٹ، لباس آسٮ۪کھ انان، پننِس بٲژس ٲسۍزِ انان پۄشاک۔ اللہ تعالیٰ چھُے فرماوان، "وعاشروہن بالمعروف"، پنُن یہِ گرٕ بٲژ کٔرۍزٮ۪ن رٕتۍ پٲٹھۍ ٹریٖٹ۔ أمِس چھُ پنُن ماحول ترٛاوُن، مالنیُک ماحول، لاڈ پیار، مول رچھان، موج رچھان أمِس کورِ، سٲری پننہِ پننہِ آیہِ، بوے رچھان أمِس پننہِ ہمشیرس۔ أمِس کورِ چھُ یہِ پننہِ مالنیُک ماحول ترٛاوُن، أمِس چھُ کوٚت گژھُن؟ وٲرۍوِس اندر۔ ییٚتہِ چھِ أسۍ ونان، چوٗنٛکہِ أسۍ چھِ اسلام آباد کی سٲری، أسۍ چھِ ونان، دپان، ہے، أمِس کورِ چھُ پٮ۪وان پگاہ نوٚو ہیٚچھُن۔ أمِس اگر أسۍ سورُے تہِ آسہِ تگان، أمِس چھُ وٲرۍوِ کٮ۪ن مزاج اعتبار پٮ۪وان پتہٕ رنُن، وۄتھُن، بِہُن، معاملات، رشتہٕ دار، ہمساے۔ اڑٮ۪ن آسان مالِنۍ کران لۄتہِ کلام، وٲرِو کران بڑِ کلام، أمِس کورِ پٮ۪وان ایڈجسٹ۔ اڑٮ۪ن آسان مالنِس اندر کھٮ۪نُک مزاج اکھ، وٲرۍوِس اندر کھٮ۪نُک مزاج بیٛاکھ، أمِس کورِ پٮ۪وان ایڈجسٹ۔ أمِس پننہِ خاندارنہِ بٔنۍزِ معاون تہٕ مددگار۔ وعاشروہن بالمعروف، یہِ کٔرۍزٮ۪ن رٕتۍ پٲٹھۍ ٹریٖٹ۔ یہِ نہٕ ژورِ دۄہہِ پنٛگہٕ بنایکھ، یہِ نہٕ ترٛیٚیہِ دۄہہِ فساد تُلکھ، یہِ نہٕ دۄیی ریٚتۍ نیاے آسہِ۔ أمِس آسہِ رننس کرنس اندر، چٲنِس گرس منٛز تُہنٛدِ من مطابق بناونس اندر کمی کوتٲہی گژھان، یہِ کٔرۍزیو درگُزر۔ کیازِ از چھُو کورِ مٲلۍ، پگاہ چھُو گوٚبرٕ مٲلۍ۔ از چھُو گوٚبرٕ مٲلۍ، پگاہ چھُو کورِ مٲلۍ۔ ییٚلہِ تُہۍ پننٮ۪ن کورٮ۪ن آرام یژھِو، لُکن ہٕنٛزن کورٮ۪ن دیٖزیو آرام۔ مگر ییٚتہِ چھُ الٹہٕ معاملہٕ۔ ییٚتہِ ییٚلہِ پنٕنۍ کوٗر آسہِ نا، میٲنۍ کوٗر آسہِ پننِس وٲرۍوِس اندر آباد، بہٕ چھُس خۄش، بہٕ چھُس سیٖنہٕ ٹھوٗکِتھ ونان، ہے، مےٚ چھے کوٗر آباد، شُکُر۔ ییٚلہِ وۄنۍ بہٕ چھُسن کٲنٛسہِ ہٕنٛز کوٗر انان پننِس گرس اندر نۄش بنٲیِتھ، أمِس تہِ گوٚژھ پنُن خاندار واتُن، گوٚژھ نا واتُن حض؟ دپان، نہ حض، زامتُر چھُم اصل۔ زامتُر کیازِ چھُے اصل؟ دپان حض، کورِ چھُم تھاوان خۄش۔ کورِ چھُم تھاوان، أمِس چھُ واتان، أمِس چھُ اسناوان، گِنٛدناوان، أمۍ سٕنٛز ہر اکھ جٲیز حلال ضروٗرت چھُ پوٗرٕ کران۔ زامتُر چھُم اصل، کیازِ؟ کورِ چھُم تھاوان خۄش۔ نیٚچُو چھُم نہٕ اصل، نیٚچُو کیازِ چھُے نہٕ اصل؟ دپان حض، یہِ چھُ تھاوان نۄشہِ خۄش۔ اہن، کوٗر گژھِ ہا روزٕنۍ خۄش تہٕ خۄدا رٔچھِنۍ نۄش گژھِ روزٕنۍ ودوٕنۍ، یہِ گژھِ روزٕنۍ غٲر آباد۔ پنٕنۍ کوٗر، ییٚلہِ بہٕ چھُس اکثر ونان، ییٚلہِ پنٕنۍ کوٗر گژھِ نا، میٲنۍ کوٗر گژھِ میٲنِس زامتٕرِس سۭتۍ چکرس۔ گٔے نا چکرس، آز چھُ چکرن ہُنٛد سیٖزن، باغس بٔگیٖچس منٛز گٔے چکرا کرنہِ خاندرٕ پتہٕ۔ پتہٕ چھَسکھ بہٕ پرژھان شامنس خٲر خبرا، آز کتہِ ٲسوٕ؟ دپان، أسۍ ٲسۍ گٔمٕتۍ گُلمرگ۔ ادٕ اصل گوٚو، دۄیہِ خٲرا ہُہ یہِ۔ ییٚلہِ وۄنۍ میٲنۍ نۄش میٲنِس نیٚچوِس سۭتۍ چکرُک مُطالبہٕ کرِ، مےٚ کیازِ کھسہِ ڈٮ۪کس گیٖنۍ؟ اہن، ڈبل سٹینڈرڈ کیازِ؟ ڈبل سٹینڈرڈ کیازِ؟ رۄب چھُے فرماوان، پنٕنۍ یہِ خاندارِنۍ کٔرۍزٮ۪ن رٕتۍ پٲٹھۍ ٹریٖٹ۔ کیازِ اللہ تعالیٰ ہن فرموو، یۄس مےٚ آیتِ کریمہ پٔر، ہن لباس لکم وانتم لباس لہن۔ یِم بٲژ زٕ چھِ اکھ أکِس خٲطرٕ لباس بنٲومٕتۍ ذاتِ پاکہِ حضرت اللہ۔ یور آے نا مہمان اسہِ وٕنۍ۔ مہمان ییٚلہِ یور آو، أمۍ لوگ نوٚو پۄشاک۔ اتھ پۄشاکس یُس گۄڈٕنیُک فٲیدٕ چھُ نا، یہِ چھُ أکِس انسانس ستر پوشی کران، عٲبن پردٕ کران۔ دوٚیِم چیٖز، یہِ چھُ أکِس انسانس سجاوٹ دِوان، ڈیسنسی دِوان، زیٖنت انان۔ یہِ چھُ أکِس انسانس خوٗبصوٗرتی دِوان۔ أمِس مردس ووٚنُکھ، یہِ خاتوٗن چھے چانہِ خٲطرٕ پردس سۭتۍ سۭتۍ خوٗبصوٗرتی۔ أمِس خاتوٗن تہِ ووٚنُکھ، یہِ خاندار چھُے چانہِ خٲطرٕ پردٕ، حجاب، ستر، اتھ سۭتۍ سۭتۍ خوٗبصوٗرتی۔ کُس انسان کرِ پنُن پۄشاک نٮ۪بر، پتہٕ کرِ ننٛگہٕ روزُن برداشت؟ یپٲرۍ چھُ آسان کانٛہہ نفرا پکان، یہِ چھُ آسان مٲنٛزِ عُریان، أمِس کیٛاہ چھِ أسۍ ونان؟ دپان، یہِ چھُنہٕ بِچارٕ دٮ۪مٲغی ٹھیٖک، یہِ چھُنہٕ دٮ۪مٲغی ٹھیٖک کینٛہہ، توے چھُ یہِ نٲلۍ پلو کران، مٲنٛزِ عُریانے روزان۔ یہِ چھُس نہٕ خیالٕے بہٕ ما چھُس ننٛگہٕ، بہٕ ما چھُس بے ستر۔ یہِ چھُ دٮ۪مٲغی ناٹھیٖک انسان۔ لہذا یِم بٲژ زٕ چھِ پانہٕ ؤنۍ اکھ أکۍ سُنٛد پردٕ، اکھ أکۍ سُنٛد ستر، اکھ أکۍ سُنٛد لباس بنٲومٕتۍ ذاتِ پاکہِ حضرت اللہ۔ أمِس خاندارس چھُ وننہٕ یِوان، پننہِ أمِس خاندارنہِ ہٕنٛدِس معاملس اندر روٗزِ بڑٕ حساس، أمِس پننِس بٲژس دِزِ ٹایم، أمۍ سٕنٛدِس اسناونس، گِنٛدناونس، خوشی غمس اندر، دٲدِس دگس اندر، ہر معاملس اندر روٗزِ أمِس سۭتۍ سۭتۍ۔ أمِس پننہِ خاندارنہِ ٲسۍ سادن ہاتھ بٹاوان، أمِس ٲسۍ کامہِ اندر مدد کران۔ ییٚتہِ اگرے اَسہِ چھِ آسان گامس منٛز، بازرس منٛز کٲنٛسہِ زٕ زنان، گۄڈٕ چھُ ییٚتہِ جُرمٕے، دوٚیِم زنانہِ ہُنٛد گژھِ نہٕ سونٛچنُے انسان۔ اوترٕ گوٚو رِشتس أکِس فساد حض، مے پڑیو سُہ نکاح، پتہٕ گوٚو تتھ فساد۔ آز ؤنۍ مےٚ گۄڈٕنِچ لٹہِ یہِ کتھ میٖڈیاہس پٮ۪ٹھ، کیازِ اوترٕ مۄکلو تِمو سُہ۔ تٔمۍ لڑکن اوس تِمن ووٚنمُت وۄنۍ پننہِ خاندارنہِ، ہے، اسلامن چھُ اجازت دیُتمُت مردس، یہِ ہیٚکہِ ژورن تام، شرط چھُس أمۍ سٕنٛدِ ذٔریعہٕ گژھِ انصاف گژھُن۔ أمِس چھُ اللہ تعالیٰ تہِ ونان، 2، 2، 3، 4، اگر نہٕ ژےٚ انصاف گوٚوُے، تیٚلہِ گٔے۔ تِمو ژوٚٹ أتھۍ پٮ۪ٹھ رِشتہٕ۔ دوٚپُکھ، نہ حض، یہِ چھُ دَپان، بہٕ کَرٕ دوٚیِم زَنان۔ دَپان چھُ مےٚ سُہ کورِ ہُنٛد بوے، دوٚپُن، نہ حض، یہِ دِیِن مےٚ لیکھِتھ۔ کَتھ؟ یہِ دِیِن مےٚ لیکھِتھ، بہٕ کَرٕ نہٕ دوٚیِم زَنان۔ مےٚ دوٚپُس، اَہَن، یہِ چھُ حُکمِ خۄدا۔ ژٕ کِتھ پٲٹھۍ چھُے یہِ رُکاوان؟ مطلب، تُہۍ وٕچھِو، معاملہٕ کیٛاہ چھُ رِشتَس اَندَر۔ ییٚلہِ کٲنٛسہِ زٕ زَنان آسَن نا، پَتہٕ وٕچھون أسۍ پانَے نَلکہٕ پٮ۪ٹھ آبہٕ بالٹیٖن اَنان، پَتہٕ وٕچھون أسۍ پانَے برٛانٛدَس ڈوٗن پھٔچ دِوان، أسۍ کیٛاہ وَنہوس؟ ہے، زٕ زنان ٲسِتھ چھُکھا ژٕ کٲم کران؟ پتہٕ وٕچھُن محمد رسول اللہ۔ اَسہِ تھوٚو صرف مسجد تام یہِ پیغمبر، مُنٮ۪ن تیا، بیٚیہِ کینٛژن بڑٮ۪ن دۄہن تام نبی، دروٗدس تام نبی، باقٕے مون نہٕ اَسہِ۔ یہِ وعظہ بوزہو نہٕ أسۍ کٕہٕنۍ طبقہٕ۔ پرٛٮ۪تھ دۄہ دِگر نماز پٔرِتھ ٲسۍ نیران پیغمبر کریم صلی اللہ علیہ وسلم، پتہٕ ٲسۍ دِوان ازواج مطہراتن نظر۔ کٲنٛسہِ ما کُنہِ چیٖزٕچ ضروٗرت، کُنہِ چیٖزٕچ کٔمی، کٲنٛسہِ ما کانٛہہ مُطالبہٕ۔ اَتہِ ٲسۍ وٕچھان، کٲنٛسہِ ماجہِ اوس نہٕ آسان پننِس حُجرس، پننِس کمرس، پننِس گرس ڈوٗن پھش دیُتمُت۔ بتقاضے تکلیف، بیماردٲری۔ فرماوان، پننہِ دستِ مُقدس ٲسِس کمرس ڈوٗن پھش دِوان محمد رسول اللہ۔ کٲنٛسہِ ماجہِ اوس آسان تکلیف، أمِس ٲسۍ نہٕ آسان بانہٕ ہیٚکمٕتۍ چھٔلِتھ، پننہِ دستِ مُبارک اوسُس بانہٕ دِوان چھٔلِتھ محمد رسول اللہ۔ پننِس گرٕ بٲژس واتُن، یہِ چھُ دیٖن، یہِ چھُ اسلام۔ أمِس گرٕ بٲژ سٕنٛدۍ ضروٗریات نکھٕ والنس تہِ چھُے اجر عظیٖم لیکھان ذاتِ پاکِ حضرت اللہ۔ فرمووُکھ، صدقس چھُ اجر۔ صدقہٕ چھُنا کران أسۍ حض؟ صدقس چھُ اجر، مگر یُس انسان پننِس عیالس پٮ۪ٹھ خرچایہِ، پننِس زنانہِ پٮ۪ٹھ خرچایہِ، پننٮ۪ن شُرٮ۪ن پٮ۪ٹھ خرچایہِ، فرمووُکھ، یہِ گوٚو اکھ صلہ و صدقہ۔ اکھ گٔے یہِ صلہ رحمی، بیٚیہِ گوٚو یہِ صدقہٕ۔ اتھ چھُ دۄہرٕ اجر دِوان ذاتِ پاکِ حضرت اللہ۔ أمِس خاندارس چھُ ونان، اگر أمِس کمی کمزوری کوتاہی روزِ، أمِس کٔرۍ زِ درگُزر، أمِس کٔرۍ زِ ایڈجسٹ گژھنس اندر معاونت، أمِس دِزِ پننِس ماحولس اندر ایڈجسٹ گژھنس ٹائم۔ بیٚیہِ یۄس بٔڑ عظیٖم ذمہ دٲری ژےٚ مٹہِ کھٔژٕے، قوا انفسکم و اہلیکم نارا۔ اکھ بچٲوزِ پنُن پان، بیٚیہِ ٲسۍ یہِ خاندارِنۍ نکاحس اندر أنِتھ، بیٚیہِ کٔرۍ زِ کوٗشش أمۍ سُنٛد پان بچاونٕچ از نارِ جہنم۔ مختصراً کرٕ بہٕ عرض، چوٗنٛکہِ ژیر گوٚو، تُہۍ کوٚروٕ گۄڈٕ اورَے پانے ژیر، أسۍ ٲسۍ شام پٮ۪ٹھ پرٛاران۔ أمِس کورِ تہِ چھِ ذمہٕ دٲری، یِم چھِ باہمی حقوٗق، أمِس کورِ تہِ چھُ وننہٕ یِوان، گوٚبرا، وۄنۍ آیَکھ ژٕ أمِس شخصہٕ سٕنٛدِس نکاحس اندر لیکھنہٕ، أمۍ سٕنٛدِس ڈٮ۪کس مڑنہٕ۔ یاد تھٲیزِ، نبی اکرم صلی اللہ علیہ وسلمن چھُ یہِ حدیث مبارک بوزنومُت، فرمومُت چھُ یہِ، ہو جنتک والنار۔ یہِ خاندار چھُ چانہِ خٲطرٕ جنت، یہِ خاندار چھُ چانہِ خٲطرٕ جہنم۔ اگر أمِس خاندار سٕنٛز تابعدٲری، فرما بردٲری، شُکر گُزٲری، أمۍ سٕنٛز خدمت تجی نکھٕ والٕنۍ، یہِ خاندار چھُ چانہِ خٲطرٕ جنت بنوومُت ذاتِ پاکہِ حضرت اللہ۔ اگر نہٕ مونُتھ پننِس خاندار سُنٛد، وٕنکیٚنس چھِنہ یِم تہِ معاملہٕ، دپان، مےٚ نہ حض چھَنہٕ خاندارِنۍ ماننٕے۔ بہٕ چھَس دپان، مالیُن گٔیَکھ 8 دۄہن، 10 دۄہن، ٹھیٖک گوٚو۔ از حض گٔے 2 ؤری، ماننٕے چھَنہٕ یُن۔ بہٕ چھُس ہیٚہر بابس گژھان، نہ حض سوزُن گرٕ، دپان، ہے نہ، ژٕ کُس گوٚکھ؟ بہٕ یی نہٕ گژھ۔ یہِ چھَنہٕ میون ماننٕے۔ یہِ چھُ ایگریمنٹ ساین گژھان حض۔ یُس یہِ نکاحُک معاملہٕ چھُ، یہِ چھُ ایگریمنٹ ساین گژھان۔ أمِس کورِ ہٕنٛدِ طرفہٕ چھُ وکیٖل ییٚتٮ۪تھ ضمانت دِوان اَمہِ چیٖزٕچ۔ ییٚلہِ پنُن خاندار بُلاوان آسی، ییٚلہِ پننِس خاندار سٕنٛدِس آلوس ژیر لاگٮ۪کھ، اگر پنُن خاندار بُلایی پتہٕ مونُتھ نہٕ، اتھ پٮ۪ٹھ گوٚوُے پنُن خاندار ناراض۔ یاد تھٲیزِ، ییٖتِس کالس خاندار ناراض چھُے، آسمان چھُے لعنت برساوان ذاتِ پاکہِ حضرت اللہ۔ اگر کانٛہہ موج کوٗر اتھ حالتس اندر گُزرے کہِ أمِس اوس پنُن گرٕ بٲژ ناراض، مگر معروفس پٮ۪ٹھ، منکرس پٮ۪ٹھ نہٕ۔ واریاہن کورٮ۪ن چھُ خاندار دپان، ہے، ژٕ چھکھ نہٕ میک اپ کرنٕے، پتہٕ چھکھ نہٕ میانٮ۪ن یارن دوستن نِش میک اپ کٔرِتھ یِونٕے۔ یہِ گوٚو منکرس پٮ۪ٹھ ناراض۔ واریاہ ہمشیر ونان، دپان، نہ حض، میانہِ خٲطرٕ چھِ أمۍ سٕنٛدۍ یار دوس غٲر محرم، بہٕ کِتھ پٲٹھۍ حض ترٕ اور بیٚیہِ بے پردگی ہٕنٛدِس حالتس اندر؟ بہٕ چھَس نہٕ پردٕ کٔرِتھ مجبوٗر تہٕ اور ترنس، بے پردگی ہٕنٛز چھنہٕ۔ ییٚلہِ معروفس پٮ۪ٹھ خاندار ناراض گژھی، اگر کانٛہہ موج کوٗر اتھ حالتس اندر گُزرے، فرموہس، جنتُک دٲخلہٕ چھنہٕ کتھے، جنتُک مُشُک تہِ ہایی نہٕ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚلہِ أسۍ ایجاب و قبوٗل کرو نا، غلام قٲدر ملک صٲب تی حض، ییٚلہِ وۄنۍ ایجاب و قبوٗل گوٚو، مۄکلے اتھارٹی کورِ مٲلِس۔ کمہِ اعتبار؟ أمِس کورِ ہٕنٛدِ حوالہٕ، لوٲزمات، ضروٗریات۔ وۄنۍ أمِس کوٚت چھُ گژھُن، سُہ وَنٮ۪س پنُن خاندار۔ ییٚلہِ وَنی تیٚلہِ گژھِ، ییٚلہِ نہٕ مانی ہرگز گژھِ نہٕ۔ ییٖتٮ۪ن دۄہن وَنی تِتنٕے دۄہن گژھِ۔ مےٚ چھُ پٔتمہِ لٹہِ دوست اکھ کران فون، دوٚپُن، مولوی صٲب، مےٚ حض گٔیے خاندارِنۍ مالیُن۔ وۄنۍ چھِنہ، چوٗنٛکہِ أسۍ چھِ وۄنۍ یتھ ڈپارٹمنٹس سۭتۍ وۄتھان بیٚہان کُنہِ جایہِ، پتہٕ چھِ یِم معاملات یِوان وۄنۍ ضروٗری کتھا۔ دوٚپُن، مےٚ دیُت تٔمِس مثلاً 5 دۄہن حض رۄخصت۔ دوٚپُن، ہیٚہر بابن میٲنۍ سوٗز یہِ بیٚیہِ دۄہہِ، أمۍ دیُت تٔمِس 10 دۄہن رۄخصت، دوٚپنَس، گژھ بیٚیہِ نِشالا۔ دوٚپُن، مےٚ کوٚر تٔمِس فون، مےٚ دوٚپُس، ہے ٹاٹھیا، ژٕ وَن تہٕ مےٚ، مےٚ دیُت تٔمِس 5 دۄہن رۄخصت، مُمکِن میٲنۍ خوشی ٲس نہٕ تور گژھُن أمِس، ژےٚ کِتھ پٲٹھۍ سوٗزتھَن یہِ؟ دوٚپُن، ہے، أمۍ لٲج لڑٲے۔ دوٚپُن، ہے، ژٕ کُس گوٚکھ؟ میٲنۍ کوٗر کرِ ہے نا قٲد؟ مےٚ چھے اَمے خٲطرٕ کوٗر دِژمٕژ، ژٕ بَرِہَن یہِ جیل؟ نہ۔ پننِس خاندار سٕنٛز رضامندی معروفس پٮ۪ٹھ۔ ییٚلہِ ژےٚ پنُن خاندار بُلایی، امہِ پتہٕ مانٮ۪کھ نہٕ، یاد تھٲیزِ، ناراض کوٚرتھن ذاتِ پاکہِ حضرت اللہ۔ معراجس کھوٚر ربِ کائناتن رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ معراج کٔرِتھ آے، واریاہ مناظر وٕچھِکھ معراجس دوران۔ پننٮ۪ن اُمت چٮ۪ن خاتوٗنن پوٚرُکھ واز، فرمویکھ، میانیو اُمت چو خاتوٗنو، کثرت سان وٕچھ مےٚ تُہُنٛد تعداد نارِ جہنم بٕزۍ گژھان۔ میانہِ ماجہِ بوزن غورٕ سان۔ عرض کوٚرُکھ، تتھ کیٛاہ حض سبب؟ فرموہکھ، سبب چھِ تتھ واریاہ، مگر بٔڑۍ سبب یِم چھِ۔ اکھ سبب گوٚو، تُہۍ چھِو کثرت سان ونان لعنت۔ مٔنٛزۍ کٔرِو شُرِس تہِ لعنت، مٔنٛزۍ کٔرِو خۄدا رٔچھِن خاندارس تہِ لعنت، مٔنٛزۍ گٔے اچانک لایٹ، لایٹہِ تہِ لعنت، گِلاس پیوٚو اتھ منٛز وۄشفن، اتھ تہِ۔ تُہۍ چھِو کثرت سان، تکثرن اللعن، تُہۍ چھِو کثرت سان ونان لعنت۔ وتکفرن العشیر، بیٚیہِ چھِو پننِس خاندار سٕنٛز کران ناشُکر گُزٲری۔ وُمرِ دیُتُے خاندارن آرام۔ اگر أمِس یِتھٲے اَکہِ دۄہ گوٚو نا اورٕ یورٕ، روٗدُس نہٕ یاد، بتقاضے بشریت۔ گوٚوُس مشرب چیوٚن، موٚنمُت چیٖز اَنُن۔ یکدم ؤتھۍ خاتوٗن، دَپہِ، نہ حض، مےٚ چھا آرامہ وُچھمُت ییٚتہِ زانٛہہ؟ مےٚ عمرِ سختی تُج یتھ گرس اندر، مےٚ نَے سُکھٕے وُچھ زانٛہہ، مےٚ نَے چینٕے وُچھ زانٛہہ۔ وتکفرن العشیر، بیٚیہِ چھِو پننِس خاندار سٕنٛز کران ناشُکر گُزٲری۔ یاد تھٲیزیو، یۄس خاتوٗن امہِ اندازٕ آسہِ، تٔمِس خاتوٗنہِ زالہِ نارِ جہنمس منٛز ذاتِ پاکِ حضرت اللہ۔ اگر رۄبس بغٲر بیٚیہِ کٲنٛسہِ سجدٕ کرنُک اجازت تہٕ حق آسہِ ہے، سجدٕ شوٗبہِ بس ذاتِ پاکِ حضرت اللہ۔ سۄ چھِ وۄنۍ دوٚیِم کتھ، ییٚتہِ چھِ لُکھ قبرن تہِ جُکان، بونٮ۪ن جُکان، چھُنہٕ حض؟ نتہٕ چھُ یہِ سجدٕ ڈٮ۪کٕچ جاے، یہِ گژھِ صرف تہٕ صرف جُکٕنۍ رۄبِ کائنات سٕنٛدِ دربار، باقٕے کٲنٛسہِ ہٕنٛدِس دربارس پٮ۪ٹھ نہٕ۔ تیٚلی چھو اتھ جُکنس شوٗب۔ یہِ چھُنہٕ کانٛہہ مسلکی واز کینٛہہ۔ فرمووُکھ، اگر رۄبس بغٲر بیٚیہِ کٲنٛسہِ جُکنُک اجازت آسہِ ہے، تیٚلہِ آسہِ ہا اُمت چٮ۪ن خاتوٗنن یہِ تربیت کرنہٕ آمٕژ، تُہۍ ٲسۍزیو پننِس خاندارس برونٛہہ کنہِ سجدٕ۔ ییٖژاہ چھِ أمِس خاندار سٕنٛز اہمیت، یوٗتاہ چھُ أمِس خاندار سُنٛد مقام تہٕ مرتب۔ اور نکاحس چھِ فوٲیِد۔ علماء چھِ فرماوان، فوٲیدن اندر چھُ فٲیدٕ۔ رۄب چھُ فرماوان، یہِ چھُ میانٮ۪ن نِشٲنین اندر، یۄس مےٚ آیتِ کریمہ تلاوت کٔر، وَمِنْ آیَاتِهِ أَنْ خَلَقَ لَكُمْ۔ یہِ گوٚو میانٮ۪ن نِشٲنین اندر کہِ تۄہہِ کٔرِو مےٚ پٲدٕ، مِنْ أَنفُسِكُمْ أَزْوَاجًا، بیٚیہِ کٔرِم تُہنٛدِ خٲطرٕ ہم جنس خاتوٗن پٲدٕ۔ مقصد کیٛاہ چھُ نکاحس؟ فرماوان، لِتَسْكُنُوا إِلَيْهَا، تاکہِ تُہۍ کٔرِو اکھ أکِس نِش سکوٗن حٲصِل، تُہۍ کٔرِو اکھ أکِس نِش اطمینان حٲصِل۔ رۄبِ کائنات فرماوان، إِنْ يَكُنْ فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ۔ نکاح کٮ۪ن فوٲیدن اندر چھُ فٲیدٕ، اگر یِم نکاح کرن وٲلۍ صاحب نکاح کرنہٕ برونٛہہ فقیٖر آسن، تنگ دست آسن، نکاح کرنہٕ سۭتۍ کرِ یِمن پننہِ فضلہٕ سۭتۍ غنی تہٕ أمیٖر ذاتِ پاکِ حضرت اللہ۔ نکاحس چھُ فٲیدٕ۔ وٕنکٮ۪ن چھُنہ سٲنِس سماجس بہرا روی وولمُت نال؟ وٕنکٮ۪ن چھُنہ سٲنِس سماجس بہرا روی وولمُت نال، بد کردٲری وولمُت نال؟ نبی رحمت صلی اللہ علیہ وسلم سُنٛد چھُ نسخۂ کیمیا۔ تِم چھِ فرماوان، اُمت کٮ۪ن نوجوانن یِمن اللہ تعالیٰ ہن نکاحُک طاقت چھُ دیُتمُت، تِم کٔرِو فوراً نکاح۔ امہِ نکاح سۭتۍ کیٛاہ چھُ میلان؟ امہِ نکاح سۭتۍ کیٛاہ چھُ میلان؟ امہِ سۭتۍ چھےٚ ژۄچہِ خان میلان، ترٛامہٕ بانہٕ میلان، اڑٮ۪ن فراک یزار، اڑٮ۪ن قمیٖض یزار، اڑٮ۪ن تھالہِ، اڑٮ۪ن گِلاسہٕ، اڑٮ۪ن ژۄچہِ، تی حض؟ فرمووُکھ، امہِ نکاح سۭتۍ چھُ میلان چشمن جُکاو۔ امہِ نکاح سۭتۍ چھُ تُہنٛزن چشمن جُکاو کران عطا ذاتِ پاکِ حضرت اللہ۔ امہِ نکاح سۭتۍ چھُ تُہنٛدٮ۪ن شرم گاہن حفاظت کران ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ یِمن دۄنوٕنی چیٖزن حفاظت گٔے، امہِ سۭتۍ چھُ بوٚڑ بینِفٹ سماجس۔ سماج اندرٕ چھُ بوٚڑ تعداد بد کردٲری تہٕ گۄناہ گٲری ہُنٛد دوٗر۔ سماجس اندر تہِ کامیٲبی۔ نکاحس چھِ فوٲیدے فوٲیدٕ۔ نکاح کٮ۪ن برکاتن اندر یِم امہِ نکاح سۭتۍ سرفراز گژھن، یُس مےٚ حدیث مبارک پوٚر، نبی رحمت صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، ییٚلہِ اکھ بندے خدا نکاح چھُ کران، اذا تزوج العبد فقد استکمل نصف الدین۔ امہِ نکاحُک تعلق چھُ دیٖنس سۭتۍ۔ ییٚتہِ چھِ آسان مہراز دِوان ڈالہٕ، لہنگا لٲگِتھ کوٗر، اچکن لٲگِتھ مہراز، یِم آسان نژان۔ ہتا ییٚمِس دیٖن مُکمل گژھِ سُہ نژیا؟ یہِ چھا نژنُک موقعہٕ أمِس خٲطرٕ؟ یہِ چھا یِمن بچہٕ کٹٮ۪ن تہٕ یِمن گٮ۪ون واجنٮ۪ن سۭتۍ ہکچہِ کرنُک موقعہٕ؟ یہِ چھا ٹاس پٹٲسی ہُنٛد موقعہٕ؟ فجر نمازِ وِزِ تہِ چھُنہٕ گٮ۪وُن بنٛد گژھان۔ تُہۍ ٲسِو وٕچھان، اتھ کتہِ چھِ وۄنۍ أسۍ یوت بٕتھِ دِنۍ مولوی یوت؟ یہِ سٲری وٕچھان چھِ۔ پٔتمہِ لٹہِ اوس صاحبن کھولمُت ویڈیو، دوٚپُن، یہِ کیٛاہ حض چھُ مےٚ ہمساین خاندر؟ دوٚپُن، مےٚ چھُ گرِ مول پیشنٹ، مےٚ چھِ گرِ بچہِ، یِمن چھُنہٕ آرام یِوان۔ ییٚلہِ وۄنۍ نٮ۪برٕ ٹھس ٹھسٕے آسہِ، ڈسٹرب کٔرِکھ أسۍ، کٲنٛسہِ اِزا دیُن، کٲنٛسہِ تکلیٖف دیُن، اِزا چھُ حرام کوٚرمُت رۄبِ کایناتن۔ کٲنٛسہِ اِزا دیُن، اتھ چھُ منع کوٚرمُت محمد رسول اللہ۔ فرمووُکھ، ییٚلہِ بندے خدا نکاح چھُ کران، ییٚتہِ چھُنہ حجُک موسم چھُ، ابوٗ جی یس تہِ چھُ وارٕ کارٕ نیرُن حجس، اللہ تعالیٰ واتنٲینس وارٕ کارٕ، یِم وٲتۍ تِمن کٔرِن حفاظت وارٕ کارٕ۔ صاحبس چھُ آسان حجس گژھُن، یہِ چھُ ؤری برونٛٹھٕے گایڈ انان، پتہٕ چھُ آسان پران، چھُنہ؟ طواف کِتھ پٲٹھۍ کرٕ، احرام چہِ پابندی کٕم چھم، منہس منٛز کیٛاہ چھُم کرُن، مزدلفہس منٛز کیٛاہ چھُم کرُن، میدان عرفاتس منٛز کیٛاہ کرٕ، حلق کیٛاہ گوٚو، قربٲنی کِتھ پٲٹھۍ کرٕ، یہِ چھُ تھاوان یہِ پٔرِتھ سورُے، چھُنہٕ حض؟ علماء چھِ فرماوان، یِتھَے پٲٹھۍ چھِ نکاح تہِ عبادت۔ یِمن نکاح کرُن آسہِ یا یِمن نکاح گوٚو، تِمن پزِ پرُن، مےٚ کیٛاہ چھِ ذمہ دٲری، مےٚ کِتھ پٲٹھۍ گژھِ پگاہ ازدواجی زندگی کامیاب، بہٕ کِتھ پٲٹھۍ گژھٕ کامیاب خاندار بننس اندر، بہٕ کِتھ پٲٹھۍ کرٕ پنُن گرٕ بیلنس۔ اکثر چھِ نکاح پتہٕ پتہٕ ماحول، اوٚتتھ تام آسان مول موج لاڈ پیار کران، کالہٕ کوٚرہس خاندر، صُبحن دپان، نہ حض، یہِ زنانی بلاے لوگ، یہِ نہ چھُنہٕ اَسہِ سننٕے۔ ییٚلہِ أسۍ پرن وٲلۍ بنہو، اَسہِ چھُ تھوٚومُت نکاح گوٚو یِہوٚے وازا انہون، گٮ۪ون وٲلۍ انہوکھ، مہرنہِ آسن سۭتۍ، تِمن گژھِ کیکا آسُن۔ وٕنکیٚنس چھُ غٲر مسلم تہِ، ژیر مہ حض گوٚو، غٲر مسلم تہِ تی کران یہِ مسلمان کران، تِمن تہِ آسان گٮ۪ون وان، اَسہِ تہِ آسان گٮ۪ون وان۔ تِم تہِ ژٹان مہندی کیک بٲگراوان سارنٕے، وٕنکیٚنس مسلمان تہِ۔ أمِس بٲگراوان۔ تِمن تہِ آسان أمِس کورِ پتہٕ سُہ داج دہیج سۭتۍ، مُسلمان تہِ رٹان وٕنکٮ۪ن، بلکہِ کورٮ۪ن پتہٕ ٹارچر کران، ہے، ژےٚ اوٚنُتھ نہٕ کِہیٖنۍ۔ تیٚلہِ کیٛاہ فرق مُسلمانن تہٕ غٲر مُسلمن؟ لہذا نکاح چھُ ذمہ دٲری، یہِ چھُ یِمن دۄنوٕنی کُنبن ذمہ دار بناوان، گوٚبرٕ مٲلِس تہِ ذمہ دار بناوان، کورِ مٲلِس تہِ ذمہ دار بناوان۔ یِمن دۄنوٕنی بٲژن لسنس بسنس اندر بٔنۍزیو معاون و مددگار۔ یاد تھٲیزیو، بٲژن دۄن درمیان چھُ مٔنٛزِ ہیوٚر بۄن تہِ گژھان، تو تو میں میں تہِ گژھان۔ یہِ چھُنہٕ اَسی یوت کینٛہہ، یہِ گوٚو وقتہٕ کٮ۪ن پیغمبرن، یہِ گوٚو صحابن۔ مگر ییٚتہِ کیٛاہ چھُ معاملہٕ؟ یُتھُے أمِس خاندارنہِ خاندارس سۭتۍ اورٕ یورٕ تژر تیزر گوٚو، باقٕے چھِ أسۍ لاگان اتھ پھۄکھ بَرُن، ہوا دیُن۔ چنگاری چھِ أسۍ بناوان بوٚڑ دھماکہٕ۔ نبی رحمت صلی اللہ علیہ وسلمس اوس کوٗر حضرت فاطمۃ الزہرا رضی اللہ عنہا، أمِس اوس پننِس گرٕ بٲژس حضرت علی یس سۭتۍ گوٚمُت تو تو میں میں ملال دٲری۔ نبی رحمت صلی اللہ علیہ وسلمن حضرت علی یس بُلٲیِتھ انان، لاڈٕ پیارٕ سان سمجھاوان، تاکہِ یِمن دۄن بٲژن درمیان گٔژھ نہٕ درار پیٚنۍ۔ اپُز ونُن چھُ ناجٲیز تہٕ حرام، چھُنہٕ حض؟ مگر کینٛژن موقعن پٮ۪ٹھ چھُ اسلامن اپُز وننُک اجازت دیُتمُت مُسلمانن۔ اتھ اپزِس چھُنہٕ گۄناہ کینٛہہ، بلکہِ اتھ چھُ ثواب لیکھان حضرت اللہ۔ اکھ موقعہٕ چھُ، اگر ژےٚ بٲژ زٕ جُڑاوٕنۍ پیٚیہِ نے، پتہٕ پیٚیی ژےٚ اپزیُک سہارٕ نیُن، ژٕ نِزِ اپزیُک سہارٕ، مگر سبب تہٕ مقصد گژھِ یہِ آسُن، یِمن بٲژن دۄن ہٕنٛز گژھِ پانہٕ ؤنۍ رشتہٕ گژھُن مضبوٗط، یِہٕنٛز لڑٲے، کینہٕ عداوت، یِہُنٛد یِم مُختٔلِف قٕسمٕکۍ اختلافات، یِم گژھن گژھٕنۍ دوٗر۔ اتھ اپزِس تہِ چھُے ژےٚ اجر لیکھان ذاتِ پاکہِ حضرت اللہ۔ نکاحس چھِ برکت، رۄبِ کایناتس منٛگو، عرشہِ والہِ رۄبا، یتھ نکاحس کر برکت عطا، یِمن کر خٲر عطا، میٲنۍ یہِ ہمشیر کرُن آباد، میون یہِ برادر کرُن آباد، عالمٕچہِ کورِ کرُکھ آباد۔ رۄبِ کایناتا، واریاہ چھِ نکاح کرنہٕ پتہٕ بے اولاد، اولادِ صالح کرُکھ عطا۔ رۄبِ کایناتا، یتھ نکاحس اندر یُس خٲر اوس، سادگی ٲس، دیندٲری ٲس، سۄ کر پننہِ دربارٕ قبوٗل۔ یہِ کینٛژھا کمی کوتاہی کمزوری ٲس، رۄبِ کایناتا، تتھ کرُکھ درگُزر۔ عرشہِ والہِ رۄبا، عالمٕچٮ۪ن کورٮ۪ن کر ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ میٲنۍ یہِ ہمشیر کرُن آباد۔ عالمہٕ کٮ۪ن نوجوانن گُلن کر حفاظت تہٕ برکت۔ میٲنِس أمِس برادرس کر برکت عطا۔ آمین یا رب العالمین۔ آز اوس دۄہلہِ 24 ذی قعد، وٕنکیٚنس لیوٚکھ اَسہِ بعد نمازِ مغرب 25 ذوالقعدہ 1445 ہجری، بمطابق 2 جوٗن 2024 بروزِ آتھوار بعد نمازِ عشاء بیٖٹھۍ أسۍ محترم غلام قٲدر ملک ولد غلام احمد ملک صٲبنِس دولت خانس پٮ۪ٹھ، یِم زن روزان چھِ ہانجی دانتر اسلام آبادس اندر۔ یُس زن یہِ محفلِ مجلسِ نکاح چھِ، یہِ چھِ ذیلِ وکالتن، یُس زن مہراز صٲب چھُ، تٔمۍ سٕنٛدِ طرفہٕ چھِ وکیٖل تہٕ شاہد زٕ ییٚتٮ۪تھ موجوٗد۔ یِم زن تفصیٖلات چھِ، أمِس چھِ ونان ناکح تہٕ عرفس اندر چھِ أمِس ونان مہراز دُلہا۔ أمِس چھُ ناو بلال احمد گنایی ولد محمد شعبان گنایی۔ یِم چھِ روزان یِمو اچھولس اندر۔ یِم زن أمِس وکیٖل چھِ، تِم چھِ فاروق احمد گنایی ولد عبدالسلام گنایی، یِم تہِ چھِ روزان یِمو اچھولس اندر۔ شاہد زٕ چھِ یِمن، اکھ چھِ محترم گُل محمد گنایی ولد عبدالرحمان گنایی، یِم چھِ روزان یِمو اچھولس اندر۔ دوٚیِم شاہد چھِ، تِم چھِ سہیل احمد گنایی ولد محمد اکرم گنایی، یِم چھِ روزان یِمو اچھولس اندر۔ ٹھیٖک چھا مےٚ لیوٚکھمُت حض؟ سٲری چھا حٲضِر؟ یِم زن اَسہِ کورِ ہٕنٛدِ طرفہٕ تفصیٖلات چھِ، أمِس چھِ وَنان منکوحہ، عرفس اندر چھِ أمِس وَنان دُلہن یا مہرِنۍ، أمِس چھُ ناو رُبی جان بنتِ غلام قٲدر ملک، یِم چھِ روزان ہانجے دانتر اسلام آبادس اندر۔ یِم زن أمِس وکیٖل چھِ، تِم چھِ أمِس برادر نواز احمد ملک ولد غلام قٲدر ملک، یِم چھِ ییٚتے روزان ہانجے دانتر اسلام آبادس اندر۔ شاہد زٕ چھِ، اکھ چھِ محترم محمد افضل کوکا ولد غلام رسول کوکا، یِم چھِ روزان فتح پورس اندر۔ دوٚیِم شاہد چھِ، تِم چھِ عبدالحمید ملک ولد عبدالمجید ملک، یِم تہِ چھِ روزان ہانجے دانتر اسلام آباد۔ سٲری چھا حٲضِر حض؟ بہٕ کرٕ گُزٲرِش، یِم زن اَسہِ کورِ ہٕنٛدِ طرفہٕ چھِ ولی تہٕ وکیٖل محترم میون برادر نواز احمد ملک صٲب، اللہ تعالیٰ سُنٛد حُکم زٲنِتھ تہٕ رسول اکرم صلی اللہ علیہ وسلم سُنٛد طریٖقے مُبارکہٕ سۭتۍ، یۄس زن تُہنٛز یہِ ہمشیر چھِ رُبی جان بنتِ غلام قٲدر ملک، أمۍ سُنٛد نکاح چھُ سپدان بلال احمد گنایی ولد محمد شعبان گنایی، یِم زن روزان چھِ یِمو اچھولس اندر، بعوض مہر نقد و زیورات 340,000 رۄپیہِ۔ تُہۍ چھِوا اتھ مہرس عوض پننہِ ہمشیر سُنٛد نفس بلال صٲبنِس نفسس زوجیت خٲطرٕ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا سٲری اتھ پٮ۪ٹھ گواہ؟ الحمدللہ رب العالمین۔ یِم زن اسہِ لڑکہٕ سٕنٛدِ طرفہٕ چھِ وکیٖل محترم فاروق احمد گنایی صٲب، تفصیٖلات بوٗزۍ تُہۍ۔ اللہ تعالیٰ سُنٛد حُکم زٲنِتھ تہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُبارکہٕ سۭتۍ بلال صٲبُن نکاح چھُ گژھان رُبی جان بنتِ غلام قٲدر ملک، یِم زن ہانجی دانترس اندر چھِ روزان۔ تفصیٖلات یُس زن تۄہہِ مہر ییٚتٮ۪تھ ادا کوٚروٕ، اتھ مہرس عوض چھِوا تُہۍ رُبی جانُن نفس بلال صٲبنِس نفسس پٮ۪ٹھ زوجیت خٲطرٕ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا سٲری اتھ پٮ۪ٹھ گواہ؟ الحمدللہ رب العالمین۔ یہِ نکاح سپدیو مکمل۔ رۄبِ کایناتس منٛگو، عرشہِ والہِ رۄبا، یِمن کر برکت عطا، یِمن کر خٲر عطا، یِمن کر آبٲدی عطا، یِمن کر سلامتی عطا۔ عطا، یِمن دِ نزاع نِش نجات، یِمن دِ تکالیفو نِش نجات، یِمن دِ شیطان سٕنٛدِ شر نِش نجات۔ رسول اکرم صلی اللہ علیہ وسلم اوس نو نکاح شُد جوڑس دعا کران، فرماوان ٲسِکھ، "بارک اللہ لکما و بارک علیکما و جمع بینکما فی الخیر"، اللہ تعالیٰ کٔرنو تۄہہِ برکت۔ دوٚیمہِ لٹہِ ٲسِکھ فرماوان، "رۄبِ کائنات کٔرنو تۄہہِ برکت"، بیٚیہِ ٲسِکھ فرماوان، "و جمع بینکما فی الخیر"، بیٚیہِ کٔرنو تۄہہِ دۄشوٕنی بٲژن خٲرس پٮ۪ٹھ جمع۔ عرشہِ والہِ رۄبا، یِمن دۄنوٕنی بٲژن ہٕنٛدِس حقس منٛز کر یہِ دعا قبوٗل۔ عرشہِ والہِ رۄبا، عالمٕچہِ کورِ کرُکھ آباد، میٲنۍ یہِ ہمشیر کرُن آباد، عالمہٕ کٮ۪ن نکاح شُد نوجوانن کر برکت عطا، میٲنِس أمِس برادرس کر برکت عطا۔ رۄبِ کائناتا، سانٮ۪ن بیمارن بخش شفا۔ واریاہ چھِ بے اولاد، اڑٮ۪ن گٔے 10 10 ؤری پرٛاران۔ رۄبِ کائناتا، اولادِ صالح کرُکھ عطا، اولادِ نرینہ کرُکھ عطا۔ اسہِ چھِ سوٗزمٕتۍ، تِمن کر رٲچھ، تِم بناوُکھ چشمن ہٕنٛدۍ شہجار، تِم بناوُکھ دِلن ہٕنٛدۍ قرار۔ عرشہِ والہِ رۄبا، اسہِ کر ہمو غمو نِش آزاد، اسہِ کر پریشٲنیو نِش آزاد، اسہِ کر قرض دٲری نِش آزاد، اسہِ کر مرض دٲری نِش آزاد۔ ییٚمہِ بستی ہٕنٛدٮ۪ن بیمارن کر شفا، مےٚ تہٕ حاضریٖنن ہٕنٛدٮ۪ن بیمارن کر شفا۔ رۄبِ کائناتا، سانٮ۪ن ارواحن کر مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت، ییٚمہِ بستی ہٕنٛدٮ۪ن ارواحن کر مغفرت، سانٮ۪ن تعلق دارن، رشتہٕ دارن، دوستن، احبابن، حقن، ہمساین، یارن، دوستن کر مغفرت۔ رۄبِ کائناتا، ییٚلہِ أسۍ تہِ نیرو از دُنیا، اسہِ تہِ کٔرزِ مغفرت، سانٮ۪ن والدینن کٔرزِ مغفرت۔ وصلی اللہ علی النبی وعلی آلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔